چھُ میٖر احمد ناو، بہٕ حظ چھُس دُکاندار، یُس حظ راتھ کیُتھ شامَن واریاہ گوٚو، یَتھ گوٚو شامَس سَتھ ٲس سَتھ سَتھ تہٕ اَسہِ حظ چھُنہٕ پَتہٕ نارَن گوٚو بٔنمہِ دُکان پٮ۪ٹھ ظٲہِر، ییٖتِس کالَس یِم کیٛاہ گِنٛدان مۄکلان گوٚو یہِ بِلڈِنٛگ ییٚتہِ حظ اَنٛد ہٮ۪تھ، بہٕ حظ چھَس أپیٖل کَران گورمٮ۪نٛٹَس ڈی سی صٲبَس تِم کینٛہہ معاملہٕ کٔرِو، یَتھ منٛز حظ اوس یہِ پَنجٲبۍ سۄن اَتھ منٛز، سۄن حظ اوس أمِس اَتھ منٛز، تہِ حظ گوٚو لاس أمِس اَتھ فایَر سٔروِس حظ آو پَتہٕ مہربٲنی فایَر سٔروِس، أمِس بَچو یِم واریاہ بَچو أمۍ، پَتہٕ حظ ٲس بنٛد کِریان وول تہِ پٮ۪ٹھ کَنۍ حظ ٲسۍ بوٚڑ دُکان زٕ ترٛےٚ، تِم تہِ حظ گٔے سٲری لاس، کٔژ دُکان چھِ اَلپَل بۄن کَنۍ ریڈی میڈ وول اَکھ پٮ۪ٹھ، بیٚیہِ حظ اوس کِریان وول اَکھ، بیٚیہِ چھِ پٮ۪ٹھ کَنۍ سۄنُر اَکھ، بیٚیہِ چھِ پٮ۪ٹھ کَنۍ بوٚڑ دُکان اَکھ، بوٚڑ دُکانَس تہِ گوٚو زَبردَست نۄقصان، سۄنرَس تہِ گوٚو زَبردَست نۄقصان، یہِ بِلڈِنٛگ یہِ حظ چھِ بِلڈِنٛگ، یہِ تہِ گٔے اَنٛد ہٮ۪تھ لاس، بِلڈِنٛگ تہِ حظ گٔے اَنٛد ہٮ۪تھ لاس، بہٕ چھُس أپیٖل کَران ڈی سی صٲبَس کہِ کینٛہہ معاونت کٔرِو، یَتھ منٛز چھِ یہِ غریٖب یہِ